وعقوق الوالدین۔ دوٚیِم بوٚڑ گۄناہ چھُ بڑیو گۄناہو اندر مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ مٲلِس ماجہِ ہٕنٛز۔ مگر ہاے افسوس، از چھُ کٔشیٖر تور وٲژمٕژ کہِ راتھ گٔے کٔشیٖرِ اندر یہِ کتھ تہِ عام تہٕ یہِ عمل تہِ گٔے واضح، نیٚچی مٲر پنٕنۍ موج۔ نیٚچی مٲر پنٕنۍ موج۔ ییٚمۍ ماجہِ 9 رٮ۪تن چھُ اولاد پننِس رحمس منٛز للنومُت، 2 ؤرین چھِنس پنُن دۄد دیُتمُت، 4 ؤرین چھِ تٔمۍ سٕنٛدِس پِشابس پٮ۪ٹھ شۄنٛجمٕژ۔ ییٚمۍ 16 وُہُر، 20 وُہُر واتنوو، توٚتتھ تامتھ تھوونس پنُن خوٗن آیتن۔ از ییٚلہِ نہٕ تٔمِس سگریٹ میوٗل، از ییٚلہِ نہٕ تٔمِس ڈرگ میوٗل، از ییٚلہِ نہٕ تٔمِس نشہٕ میوٗل، از اوس سُہ تیوٗت انرس منٛز، تٔمۍ کٔر 11 بجے رٲژ پنٕنۍ موج قتل پننیو اتھو۔ انا للہ و انا الیہ راجعون۔ گوٚبرو، ژےٚ چھُے، مےٚ چھُ وننہٕ آمُت، مسجد چھے امہِ موٗجوٗب بناونہٕ آمٕژ، ژےٚ تہٕ مےٚ چھُے وننہٕ آمُت، اگر ہا زندگی منٛز رۄبن دیُتُے موقعہٕ، یا ووتُے مول بٕجرس، یا وٲژٕے موج بٕجرس، ژٕ کیٛاہ کرکھ؟ فلا تقل لهما اف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني۔ پرٛژھِو تِمن مالٮ۪ن تہٕ ماجن، ییٚلہِ نیٚچُو چھُ بٮ۪مار آسان، أمِس نیٚچوِس چھِنہٕ خبر آسان، بہٕ چھُس دوا پھلہِ سۭتۍ مرہم لبان، مگر یوٚتام ژٕ بٮ۪مار چھُکھ روزان، توٚتام چھُے مول تہِ آسان بٮ۪مار تہٕ موج تہِ آسان بٮ۪مار۔ وۄنۍ کیٛاہ ووٚنُے رۄبن؟ دوٚپنے، ییٚلہِ موقعہٕ دی پروردگار زندگی منٛز، اگر یِم دۄشوے بُجرس واتنے یا اکھ واتی، فلا تقل لهما اف، اُف کٔرزٮ۪کھ نہٕ۔ وَلہٕ بہٕ سمجھاوتھ اُف کیٛاہ گوٚو۔ مٲلۍ کوٚر آلو مشتاق احمدہ، مٲلۍ کوٚر آلو منظور احمدہ، مٲلۍ کوٚر آلو فیاض احمدہ، ماجہِ کوٚر آلو فیاض احمدہ۔ ژےٚ دیُتتھس یورٕ جواب، مگر جوابس منٛز اوس تیزر۔ وَن سا ماجہِ کیٛاہ؟ دپان، یُس یہِ تیزرٕ سان ژےٚ آلوس دیُتُتھ جواب، علماء دپان، اسہِ چھُ خوف 40 ؤرین ہٕنٛز بندگی گوٚژھُے نہٕ ضایع کرُن پروردگار۔ 40 ؤرین ہٕنٛز عبادت گوٚژھُے نہٕ ضایع کرُن۔ ذاتِ پاکہِ حضرت اللہ حرام چھے کوٚرمُت پروردگارن، یُتھ نہٕ مٲلِس ماجہِ ہٕنٛز کرکھ نافرمانی۔ عبادت گزار چھُکھ تیٚلہِ، ریشہِ سۭتی یوت چھُکھ نہٕ عبادت گزار۔ گۄڈو ہیوٚر یزار تھاونہٕ سۭتی یوت چھُکھ نہٕ عبادت گزار۔ کلس پٮ۪ٹھ عمامہٕ دستار یا ٹوٗپۍ تھاونہٕ سۭتی یوت چھُکھ نہٕ عبادت گزار۔ اتق المحارم تکن اعبد الناس۔ یِم کامہِ رۄبن کرے حرام، تِم زٲنۍ زِ حرام، تیٚلہِ کری لُکو منٛز عبادت گزار شُمار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دوٚیمٕے چھے کٲم حرام، وبالوالدین، مٲلِس ماجہِ سۭتۍ کٔرۍ زِ حسنِ سلوک، یُتھ نہٕ مٲلِس ماجہِ ہٕنٛز کرکھ نافرمٲنی۔ ییٚلہِ حسنِ سلوک کرکھ، تیٚلہِ کیٛاہ دِیی مقام پروردگار؟ اکھ گوٚو رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ اکھ گوٚو کہِ ژےٚ چھے رزقٕچ تنگی، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلمن، بہٕ دِمے نسخہٕ، کِتھ پٲٹھۍ کری کمسٕے برکت پروردگار۔ عرشہِ والہِ، یہِ علاقہٕ چھُے اتھ مزوٗرن پٮ۪ٹھ، یہِ علاقہٕ چھُے اکثر یِم زن مختلف مزوٗری چھِ کران، یِہنٛدِس کمسٕے کٔرزِ پننہِ دربارٕ برکت، یِہنٛدِس عیالس کٔرزِ رٲچھ، یِہنٛدِس زیننس کٔرزِ رٲچھ، یِہنٛدِس میننس کٔرزِ رٲچھ، یِہنٛدِس تولنس کٔرزِ رٲچھ، یِہنٛزِ برادری کٔرزِ رٲچھ، یِہنٛزِ جوٲنی کٔرزِ رٲچھ، یِہنٛزِ نرِ کٔرزِ رٲچھ، یِہنٛدِس صحتس کٔرزِ رٲچھ، یِہنٛدِس ایٖمانس کٔرزِ رٲچھ، عیال بارن کٔرزِ پننہِ ڈیرٕ سیٖری عطا۔ آمین یا رب العالمین۔ مگر فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، من سره ان يمد له في رزقه او آثرة في عمره۔ اگر یژھان چھُکھ تحصیل لارنہٕ کہِ مسلمان، مےٚ گوٚژھ رزقس برکت کرُن پروردگار، مےٚ گوٚژھ عمرِ برکت کرُن پروردگار۔ اسلام چھُ ونان رُشوت کھیٚزِ نہٕ، جعل سٲزی کٔرزِ نہٕ، سوٗد خوری ہُنٛد کارٕبار کٔرزِ نہٕ۔ تیٚلہِ دِمے نُسخہٕ، نُسخے کیٖمیا بطور محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلیصل رحمہ، صلہ رحمی کٔرزِ۔ صلہ رحمی منٛز چھُے گۄڈٕنیتھ مول تہٕ موج۔ مٲلِس ماجہِ سۭتۍ کٔرزِ حسنِ سلوک، رزقس تہِ کری برکت پروردگار، عمرِ تہِ کری برکت ذاتِ پاکِ حضرت اللہ۔ علامہ ابن الجوزی، سٲری پٔرِو رحمت اللہ۔ یِم تیٖژاہ کِتاب چھِ لیٚچھمٕژ پننِس زمانس منٛز، نڑکٲنۍ قلم گڑن گڑن، یُس کوٚش گوٚو جمع، کوٚش گوٚو، کیٛاہ گوٚو جمع؟ دوٚپنکھ، ییٚلہِ بہٕ مرہو، یُس مےٚ اسلام لیکھنس منٛز، قلم گڑنس منٛز کوٚش چھُ جمع گوٚمُت، میٲنۍ چھو وصیت، تمے کوٚشہِ سۭتۍ کٔرزیو میانہِ خٲطرٕ ٲخری وقتہٕ آب گرم۔ تیوٗت گوٚو کوٚش جمع، تیٖتۍ نڑکٲنۍ قلم چھِ استعمال کٔرمٕتۍ علامہ ابن الجوزی، سٲری پٔرِو رحمت اللہ۔ یِم چھِ لیکھان کتاب البر کہِ حوالہٕ، کلیم اللہ علیہ الصلوۃ، موسیٰ علیٰ نبینا علیہ الصلوۃ، ربس سۭتۍ ہم کلام سپدن وول۔ اکہِ دۄہ گوٚو عرض کران عرشہِ والہِ، ہاوتن مےٚ سُہ ہمساے یُس مےٚ جنتس منٛز آسہِ ساروی کھۄتہٕ قریب تریٖن سٲتھی۔ ساروی کھۄتہٕ۔ ژٕ تہِ چھُکھ نا منٛگان وُنۍ ییٚلہِ شام پرکھ، دِگر پوٚرُتھ، پیشن پوٚرُتھ۔ بہٕ کرٕ مۄختصر وقت یوٚتن اختتام گژھُن۔ ژٕ چھِ یَس منٛگان، اہدنا صراط الذین انعمت غیر المغضوب علیہم ولا الضالین۔ آمین۔ مےٚ وَن تہٕ، مےٚ کُس آسہِ جنتس منٛز ساروی کھۄتہٕ قریب ہمساے؟ وۄنۍ آیہِ فلٲنۍ لٔکٕر ہار، مولوی نہٕ، عٲلِم نہٕ، تہجد گُزار نہٕ، تیٚلہِ کُس؟ لٔکٕر۔ پروردگار، لٔکٕر ژٹن وٲلِس کیٛاہ خصوٗصیت چھِ ییٖژاہ؟ سُہ چھُ مےٚ جنتس منٛز قریب تریٖن ہمساے۔ دوٚپنس، پانے گژھ، نیر وٕچھ۔ أمِس آو ایڈریس وننہٕ تہٕ یہِ درٛاو۔ کُس؟ موسیٰ علیہ الصلوۃ ووت۔ اتہِ وٕچھُن أکِس گرس اندر جوانہ اکھ، بیٚیہِ وٕچھُن بٕڑٕ موجہ اکھ۔ یِہوٚے وٕچھُن اپاہج، یِہوٚے وٕچھُن زنٛگو کِنۍ کمزور، نرٮ۪و کِنۍ کمزور، أچھو کِنۍ کمزور، بوزنہٕ کِنۍ کمزور، کتھِ کِنۍ کمزور۔ مگر یہِ جوان أمِس کھیاوان چاوان، صفٲیی کران، ساوان، رٕژ خدمت کران۔ یُتھُے یہِ أمِس کھیاوان چاوان، صفٲیی کران، ساوان، أمِس بٕڑٕ ماجہِ ہٕنٛدۍ وُٹھ زٕ کۄمبلان۔ یہِ مندر چھُ وٕچھان کلیم اللہ علیہ الصلوۃ والسلام۔ بنایہِ ہٮ۪کھ نا سٲنۍ اولاد تہِ سٲنۍ وفادار و وفا شعار؟ اولادن ہٕنٛدۍ ذٔریعہٕ شہلٲوزِ سانہِ چشمہٕ پروردگار۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ شہلٲوزِ سانہِ ذٔریعہٕ چشمہٕ۔ آمین یا رب العالمین۔ نتہٕ چھِ واریاہ مٲلۍ مٲجۍ پتہٕ تہِ ونان، کاش مےٚ زومتُے آسہِ ہا۔ یی چھا ونان؟ کاش مےٚ زومتُے آسہِ ہا۔ موسیٰ علیہ السلام چھُ وٕچھان یہِ منظر۔ دوٚپنس، یہِ کیٛاہ واتی؟ یۄس یہِ کھیاوان چھِ ہن، چاوان چھِ ہن، صفٲیی چھِ ہس کران، آرام چھِ ہن تراوان۔ دوٚپنس، یہِ چھم موج۔ کیٛاہ چھم؟ موج۔ دوٚپنس، کوٗتاہ کال ووتُے ماجہِ یِتھ پٲٹھۍ خدمت کران؟ 4 ؤری، 5 ؤری، 6 ؤری، 7 ؤری۔ یہِ چھُ مقدر پنُن پنُن۔ ہاں، رۄبس منٛگو مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ ترٲوزِ نہٕ سۄ آزمٲیش یتھ منٛز کوتٲہی گژھِ، یتھ منٛز کوتٲہی گژھِ، کمزوری گژھِ۔ مگر اگر رۄبن یوٚژھ کٲنٛسہِ ترٲوٕن آزمٲیش، ٹھرِ ہیٚکیٛاہ کانٛہہ یِتھ؟ مگر یہِ چھُنہ قسمت تٔمِس، یُس یوٗتاہ مٲلِس ماجہِ خدمت کرِ، تیوٗتاہ دِیَس جنتس منٛز اعلیٰ مقام ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کوٗتاہ کال ووتُے؟ 4 ؤری، 3 ؤری، 5 ؤری، 6 ؤری۔ دوٚپنس، ییٚلہِ ساوان چھِ ہن، امے یوت ساتہٕ چھِ یہِ وُٹھ کۄمبلاوان۔ مگر مےٚ توٚر نہٕ فِکرِ کینٛہہ، یہِ کیٛاہ چھے ونان۔ دوٚپنس، ژےٚ کتہِ تری فِکرِ؟ یہِ چھِ مےٚ تران فِکرِ۔ دوٚپنس، یہِ چھےٚ ونان، گوٚبرو، پرٕ تھوو تھم نہٕ، کوٗر تہِ لٲج تھم، نۄش تہِ لٲج تھم، نیٚچُو تہِ لوگ تھم، ڈوٚکھ تہِ لوگ تھم۔ پرٕ پوو تھم نہٕ، مگر مےٚ ما چھُ دِنہٕ خٲطرٕ کِہیٖنۍ۔ بہٕ کیٛاہ ہٮ۪کہٕ یتھ عمرِ منٛز واپس دِتھ؟ بس میٲنۍ زبان چھے کۄمبلان، میٲنۍ وُٹھ زٕ چھے کۄمبلان۔ گژھ یتھ خدمتس بدل دیٖنے جنتس منٛز ہمسایگی موسیٰ صٲبس سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ نس دعا چھُے قبوٗل کوٚرمُت پروردگارن۔ بہٕ چھُس موسیٰ علیہ الصلوۃ، بہٕ سوزُس یہِ پیغام ہٮ۪تھ ژےٚ نِش ذاتِ پاکہِ حضرت اللہ۔ ماجہِ ہُنٛد دعا چھُے قبوٗل کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ اگر یژھان چھُکھ بہٕ گژھٕ سۄنہٕ سٲے بنُن، مےٚ گژھِ نہٕ کُنہِ ساتہٕ کھُنٛد لگُن، بہٕ گژھٕ مُصیٖبتو نِش بچُن، مٲلِس ماجہِ ہُنٛد دِل رٔچھزِ، خدمت کٔرزٮ۪س۔ ییٚلہِ ژٕ مٲلِس ماجہِ ہٕنٛز نافرمٲنی نِش بچکھ، تیٚلہِ کیٛاہ؟ تکن اعبد الناس، تیٚلہِ آسکھ لُکن منٛز عبادت گُزار تہِ رۄب سٕنٛدِ دربار۔ بیٚیہِ کیٛاہ آسکھ؟ بیٚیہِ آسکھ رۄب سٕنٛدِس دربارس اندر اعلیٰ علیین کٮ۪ن مقامن منٛز، تھدٮ۪ن مقامن اندر دی جاے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔